أستعيذ بالله السميع العليم من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم۔ امید چھِ سٲری آسن بخیر عافیت سان، اللہ تعالیٰ تھٲینو سلامت۔ از چھُ ویڈیو اکھ، لیکن ویڈیو وٕچھنہٕ برونٛٹھ چھُس بہٕ کران اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ از چھُ ویڈیو وٕچھ مےٚ سوشل میڈیاہَس پٮ۪ٹھ، میانیو عزیٖزو، یتھ کُن وٕچھِتھ انسان غمگیٖن چھُ گژھان، پریشان چھُ گژھان، میانیو عزیٖزو۔ کیازِ خاص کر یِتھۍ حالات چھِ گژھان، میانیو عزیٖزو، یتھ سانہِ کٔشیٖرِ منٛز۔ دۄہ کھۄتہٕ دۄہ چھُنہٕ معاشرس کانٛہہ تہِ سُدھار یِوان بالکل کِہیٖنۍ، بلکہِ معاشرٕ چھُ وٲرانٕے وٲران گژھان۔ بہٕ تھاو نہٕ ویڈیو کھٔٹِتھ کینٛہہ، بہٕ ہاوٕ سارنٕے انشاءاللہ مستعان ویڈیو۔ تُہۍ کٔرِو پانے فٲصلہٕ کہِ یہِ معاشرٕ سون چھا، اتھ منٛز چھا سُدھار یِوان کِنہٕ یہِ چھُ وارے بِگڑان۔ تو چلو دوستو، أسۍ نِمو نہٕ زیادٕ ٹایم کینٛہہ، أسۍ وٕچھو یہِ ویڈیو۔ ہے، تَلہ یہِ کھول، ہے، کھول کھا یہِ کِنہٕ نہ؟ کٔمۍ ووٚنُے نہ؟ کٔمۍ ووٚن؟ کٔمۍ ووٚن؟ تہٕ پیٖٹٮ۪ن بدلہٕ زیادٕ۔ تہٕ پگاہ سۭتۍ۔ ہے، تَلہ یہِ کھول۔ تَلہ یہِ کھُلاو گۄڈٕ، یہِ کھُلاو گۄڈٕ۔ أتھۍ منٛز آسہِ ایکشن۔ تَلہ یہِ کھُلاو گۄڈٕ۔ أتھۍ منٛز آسہِ۔ ہے، یہِ کھُلاو تہٕ گۄڈٕ، ہے، تَلہ یہِ کھُلاو گۄڈٕ۔ تَلہ کھُلاو اَصٕل پٲٹھۍ، کَڑ نٮ۪بر۔ کَڑ نٮ۪بر۔ کِتھ پٲٹھۍ ژھُنتھن یہِ بچہِ آبس؟ کۄلہٕ منٛدچھان ما چھُ؟ یہِ گوٚو ژےٚ پنُن بچہِ، أمِس بخشُتھ نہٕ ژےٚ۔ وۄپر وٕچھ کیُتھ بچہِ چھُ اوسمُت۔ کیٛاہ گوٚو کۄلہٕ ؤسِتھ دِوان؟ کِتھ پٲٹھۍ ژھُنتھن یہِ بچہِ آبس؟ کۄلہٕ منٛدچھان ما چھُ؟ یہِ گوٚو ژےٚ پنُن بچہِ، أمِس بخشُتھ نہٕ ژےٚ۔ أسۍ کوٚت وٲتۍ؟ سٲنۍ حالت وٕچھِو، أسۍ کوٚت وٲتۍ کہِ شُر چھُ زٮ۪وان، یہِ چھِنہٕ ماران۔ میانیو عزیٖزو، یہِ چھُ بالکل سراسر چھَنہٕ یہِ بالکل تہِ ٹھیٖک کٲم کِہیٖنۍ، میانیو عزیٖزو۔ خۄداے خوفس کھوٗژِو، میانیو عزیٖزو۔ جواب چھُو دیُن تَتہِ۔ یہِ چھُ شُر، معصوٗم شُر، میانیو عزیٖزو۔ یہِ چھُ أمۍ سُنٛدُے یِوان وَننہٕ، لیکن تُہۍ وٕچھِو یہِ، بہٕ چھُس دَپان أمِس جوانَس کۭژاہ چھِ یہِ دٔڑ وٲنِج، أمِس کوتاہ چھُ یہِ سخت گوٚمُت یہِ دِل، میانیو عزیٖزو۔ أمِس چھُ یہِ مومجامَس منٛز یہِ بَچہٕ لوٚدمُت، میانیو عزیٖزو۔ تہٕ دوستو، یِم یِتھۍ ہی حالات وٕچھِتھ چھِ اِنسان چھُ گژھان پریشان اور غمگیٖن۔ بہرحال، یہِ کٔرۍزیو ویڈیو باقیَن تام تہِ شیئر۔ یہِ چھِ اَکھ رٕژ میسیجی، کیٛازِکہِ اگر یہِ کٲنٛسہِ تامَتھ واتہِ، انشاءاللہ مستعان، تہٕ اَسہِ تہِ میلہِ فٲیدٕ اور باقیَن تہِ میلہِ فٲیدٕ۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔